وٕچھ سا محسن صٲبا، واریاہ مسلہٕ أنٛزرٲے، واریاہ چھِ أنٛزراونَے۔ أڑۍ چھِ خۄش تہٕ أڑۍ چھِ ناخۄش۔ فاروق صٲب، یہِ چھُ ضروٗری۔ اگر نہٕ مخالفت تہِ آسہِ، کامہِ تہِ کِتھ کٔنۍ اَندَن؟ آ۔ وٕچھ سا، أسۍ چھِ بِلا لالٕچ عوٲمی خدمت کرنہِ درٛامٕتۍ۔ وۄنۍ گوٚو، واریاہن ووت نا یہِ پھٔرِس پٮ۪ٹھ۔ تِم چھِ گرا أکۍ سُنٛد ایجنٹ گٔنٛزران، گرا بیٚیہِ سٕنٛدِ۔ یِم گٔے مفاد پرست لُکھ، یِمن چھُ کارا یُتُے آسان۔ محسن صٲبا، بہٕ اوسُس دَپان کہِ أسۍ دِمو پننہِ اَتھ جمٲژ کانٛہہ ناو تہٕ یہِ لیکھو أسۍ زِ اَتھ چھُنہٕ سیاستس سۭتۍ یا مذہبی معاملاتس سۭتۍ کانٛہہ تعلق۔ یہِ چھُ فقط تہٕ فقط سمٲجی سُدھار خٲطرٕ۔ مگر فاروق صٲب، مےٚ زن چھُنہٕ اَتھ سۭتۍ اتفاق۔ اَسہِ کیٛاہ ضروٗرت چھُ بورڈ کھالنٕکۍ تہٕ ناو دِنٕکۍ؟ سون غرض چھُ کُنہِ پٲٹھۍ عوامس راحت واتناوُن، خدمت کرٕنۍ۔ سۄ چھِ أسۍ گاڑیو کنڈیو کران، کامہِ تہِ چھِ نیران۔ تہٕ وۄنۍ کیٛاہ ضروٗرت چھُ اَسہِ اَتھ ناو دِنُک؟ وٕچھ سا محسن صٲبا، واریاہ مطلب چھِ آسان۔ مےٚ چھُ اَتھ ناو دِنَس منٛز اکھ مقصد اکھ، تِکیٛازِ واریاہَن ما آسہِ شک زِ أسۍ ما چھِ کٲنٛسہِ ہٕنٛدِس دٔپِس پٮ۪ٹھ یہِ کران، بلکہِ گژھِ یہِ باسُن زِ أسۍ چھِ فقط تہٕ فقط عوٲمی خدمت کران۔ فاروق صٲب، ییٚلہِ ژٕ وَنان چھُکھ، مےٚ چھُ باسان أسۍ کَرو باقٕے دوستَن، جان صٲبَس سۭتۍ، أمِس شوکت صٲبَس سۭتۍ تہٕ أمِس تنویٖر صٲبَس سۭتۍ تہِ مشوَرٕ اَتھ مُتعلِق، تہٕ أتی وٕچھو پَتہٕ کیٛاہ کَرو۔ ٹھیٖک چھَنا؟ بِلکُل۔ چلو، یہِ أتھۍ پٮ۪ٹھ روزو أسۍ کاربند۔ ؤلِو پٔکِو۔ واے میانہِ خۄداے، اکھ ؤری گوم أمِس کورِ پھیٖرِتھ آمتِس۔ أکِس ناوس درٛاس 10 ناو۔ لُکھ چھِم کتھٕ کران، دپان چھِم، کورِ توٚگُس نہٕ وٲرِو کرُن۔ لُکہٕ موٚت گوٚو انہِ گوٚٹ۔ کیٛاہ وَنہٕ؟ کُس جواب دِمہٕ؟ کیٛاہ وَنہٕ؟ اے خۄداے۔ چاچا، ہے چاچا، ژےٚ چھے سا خٲرٕے؟ دود ما چھُے کُنہِ؟ تیٚلہِ نِمتھ بہٕ ڈاکٹرس۔ نہ سا گوٚبرِ، بہٕ ہسا چھُس ٹھیٖک، مگر کوٗر مہٕ زیٚیِن کٲنٛسہِ، کوٗر مہٕ زیٚیِن کٲنٛسہِ۔ شمہٕ، ہے، ژٕ ما وٕچھتھ میٛٲنۍ بیٚنہِ، سُہ شمہٕ بیٚنہِ؟ مےٚ چھِ تٔمۍ سٕنٛدِ دادِ مٲنِج آمٕژ پھٹنس۔ کتہِ چھے سۄ بیٚنہِ؟ ژےٚ چھے نا پتہ؟ اگر پتہ آسہِ ہے، تیٚلہِ ما پرٛژھٕ ہا بہٕ لُکن؟ مےٚ چھِنا لُکھ پاگل سمجھان؟ بہٕ چھُس نہٕ پاگل، بہٕ چھُس پنٕنۍ شمہٕ بیٚنہِ ژھانٛڈان، سُہ کُنہِ بیٚنہِ۔ مےٚ چھُ تس ورٲے پنُن پان پرژھیُن باسان، زن تہِ چھُنہٕ یتھ دُنیاہس منٛز کٕہٕنۍ۔ ییٚمِس بیٚنہِ ہٕنٛدِ دادِ ژےٚ یہِ حالت چھے گٔمٕژ، تٔمِس بیٚنہِ چھے نا پتہ ژےٚ چھے یہِ حال گوٚمُت؟ تٔمِس کتہِ چھِ پتہ مےٚ چھِ تٔمۍ سٕنٛدِ دادِ حالات گٔمٕژ؟ سۄ چھےٚ وٲرِو گٔمٕژ۔ مےٚ چھُ تس خٲطرٕ داج تہِ اَنُن۔ ضروٗری چھِ تٔمِس جاداد اَنُن؟ ہے، اگر بہٕ تس جاداد دِمہٕ نہٕ، تس مۄکلایہِ خانٛدار، دِیَس طلاق، گرِ ژھٕنٮ۪س کٔڑِتھ۔ پتہٕ کیٛاہ کرِ سُہ؟ طلاق کیٛازِ دِیَس؟ سُہ چھُ شمس مار دِوان، لایان، دَپان چھُ، "ژٕ چھَکھ چھٔتیٖس ہٕنٛز، یۄس مےٚ پوشِک پٲٹھۍ چھِ رٔچھمٕژ۔ بہٕ کَتہِ اَنہٕ داج؟ بہٕ چھُس نا غریٖب۔" وۄنۍ کوٚت گژھکھ ژٕ؟ بہٕ گژھٕ ہا شمن وٲرِو، مگر بہٕ تورٕ وُنہِ آس، سۄ چھیی نہٕ تَتہِ۔ ٲخٕر کوٚت گٔے سۄ؟ ژٕ مہٕ وَد، سۄ وُچھ مےٚ وُنی، سۄ گٔیے ہُپٲرۍ دوران دوران۔ ژٕ چھُکھ مےٚ پوٚز وَنان؟ مےٚ چھِنا لُکھ مذاق کران، بہٕ چھُس نا پاگل؟ أڑۍ چھِ وَنان یَپٲرۍ گٔے، أڑۍ چھِ وَنان ہُپٲرۍ گٔے۔ ٲخٕر کوٚت گٔے سۄ خانہٕ موج؟ اَکہِ لَٹہِ وُچھ حظ بہٕ۔ ییٚکیٛاہ یہِ چھِ نا وَنان، سۄ گٔیے ہُپٲرۍ کِنۍ۔ گژھ دِس اَپٲری کِنۍ نظر۔ یَپٲرۍ؟ تیٚلہِ نیرٕ بہٕ نٮ۪بر۔ شمو، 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 میٛٲنۍ شمو، شمو۔ واے بِچارس، کۄسہٕ حالت چھس گٔمٕژ أمِس پننہِ بیٚنہِ ہٕنٛدِ دادِ۔ مگر ٲخٕر کوٚت گٔے أمِس سۄ بیٚنہِ؟ کوٚت گٔیَس؟ تٔمِس کیٛاہ گوٚو؟ سۄ شمع، ییٚمِس وٕچھِتھ دُنیا اوس تملان، سۄ ٲسا وَتہِ پکان کِنہٕ وَتھ ٲس پکان؟ سۄ شمع ٲس شمہٕکۍ پٲٹھۍ پرٛزلان، سۄے شمع گٔے شمہٕکۍ پٲٹھۍ ژھٮ۪تہٕ۔ ٲخٕر کیٛاہ گوٚو تٔمِس؟ یہِ اوس نہٕ پاگل، یہِ اوس ماسٹر، رفیٖق ماسٹر۔ أمۍ سٕنٛز بیٚنہِ ٲس گریجویشن کٔرمٕژ۔ أمۍ بِچٲرۍ کھول پانس قرض، مکان تہِ کٕنُن، بیٚنہِ کوٚرُن خانٛدر، حدٕ کھۄتہٕ زیادٕ دیُتنس جاداد۔ کٕہٕنۍ تہِ پرگی تھٲونس نہٕ، مگر۔ مگر پتہٕ کیٛاہ گوٚو؟ وٲرِو ٲسِس رنٛگ رنٛگ اِزا دِوان، خانٛدار اوسُس مار دِوان۔ تٔمِس اوس نہٕ پتہ میون بوے ہیٚکہِ داے دِتھ، تِکیٛازِ تٔمِس رفیٖق ماسٹرس اوس نہٕ کِہیٖنۍ تہِ روٗدمُت۔ سۄ بِچٲر گٔے ژھۄپہٕ کٔرِتھ، لوگُن پنُن پان پاورس، ہمیشہٕ خٲطرٕ کوٚرُن پنُن پان ییٚمہِ دُنیا منٛز ختم۔ آے میانہِ خۄدایہِ، کورِ مالیُن کر پننہِ رحمٕچ نظر میانہِ خۄدایہِ۔ کیٛاہ چھِ أکِس لڑکی ہٕنٛز زندگی؟ کوتاہ عزت چھُس آسان خانٛدرٕ برونٛٹھ مالنِس منٛز، مگر ییٚلہِ یِہے لڑکی خانٛدرٕ پتہٕ مالیُن پھیٖرِتھ چھِ یِوان، کیٛاہ چھِ أمۍ سٕنٛز زندگی بنان؟ راج ٲسٕس بہٕ ییٚتہِ کران، 10 بٲژ ٲسِم کھوٗژِتھ روزان۔ وۄنۍ چھَس نہٕ ہٮ۪کان کٲنٛسہِ سۭتۍ بَڑِ کَتھ تہِ کٔرِتھ۔ کیٛاہ بَنہِ میٛانہِ زِندگی؟ میٛانہِ خۄدایا، کیٛاہ اوس میٛٲنِس نصیٖبَس لیٚکھِتھ؟ میٛانہِ پاک پروردگارا، یہِ ژٕ زانَکھ، تہِ کُس زانہِ؟ ژےٚ چھُے ییٚمہِ گَرُک سورُے حال نظرن تَل۔ ژٕے کر پَنُن رحم۔ میون سرتاج تھٲیزٮ۪ن وارٕ وَتہِ۔ پَنُن رحم کٔرۍزِ۔ ییٚمہِ گَرٕ کٮ۪ن سارنٕے بٲژَن کٔرۍزِ پَنُن رحم۔ ژٕے چھُکھ رحم کَرَن وول، میٛانہِ خۄدا۔ افشانہ، افشانہ۔ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ پریشان؟ خٲرٕے چھا؟ ژٕ وَن تہٕ مےٚ گۄڈٕ، پاپہٕ کَتہِ چھُ؟ بیٚہہ پتھر۔ مےٚ وَن تہٕ دٔلیٖل کیٛاہ چھِ؟ خٲرٕے چھا؟ پاپہٕ کیٛاہ چھَن ژھانٛڈان؟ تہٕ پاپہٕ چھا ییٚتہِ کِنہٕ نہ؟ ژٕ وَن مےٚ یُتُے یوت۔ سُہ ہا چھُ بازر تام گوٚمُت۔ اَدٕ دٔلیٖل کیٛاہ چھِ؟ شُکُر خۄدایَس کُن، سُہ چھُنہٕ ییٚتہِ۔ سُہ تُلہِ ہا شور، تٔمِس گژھِ ہا سٮ۪ٹھاہ مُشکِل۔ خۄدا رحمن تہٕ دٔلیٖل کیٛاہ چھِ؟ سیوٚد سیوٚد وَن تہٕ۔ کیٛاہ وَنَے ژےٚ بہٕ؟ بہٕ چھُس منٛدچھان وَننَس، شرم چھَم یِوان۔ دَپان ہے فیصل صٲب چھُ پُلیٖسَن رٔٹِتھ نیوٗمُت۔ ہاں؟ آز چھِ اپریل۔ ژےٚ ما چھُنے کٲنٛسہِ مذاق کوٚرمُت؟ مذاق نے کوٚرنم نہٕ کٲنٛسہِ۔ یہِ چھِ حقیٖقت۔ مگر تٔمۍ کُس اَتُر کوٚر؟ سُہ روٚٹ پُلیٖسَن۔ آز ما چھُ بیٚیہِ اوسمُت زار گِنٛدان؟ نہ، آز چھُنہٕ اوسمُت زار گِنٛدان۔ مگر تیٚلہِ کیٛازِ نیوٗ پُلیٖسَن رٔٹِتھ؟ کیٛاہ وَنَے افشانہ؟ تٔمِس چھِ نذیٖرَس سۭتۍ لڑٲے ژھٕنمٕژ سایمٕنِس پٮ۪ٹھ۔ تَوَے چھُ پُلیٖسَن رٔٹِتھ نیوٗمُت۔ تٔمۍ حظ چھُ نذیٖرَس اَصٕل کوٚرمُت۔ سُہ ہا گوٚژھ تٔمِس کٲر پھٕٹراوُن۔ بہٕ گژھٕ ہا خۄش۔ کیٛاہ چھَکھ ژٕ وَنان افشانہ؟ ژےٚ تہِ ٲس نہٕ فیصلٕنۍ وَنٕنۍ گژھٕنۍ۔ ژےٚ تہِ لوگُتھ اَدلہٕ بدلہٕ وَنُن۔ یَتھ جایہِ تیٚنٛگُل چھُ پٮ۪وان، سۄے جاے زانہِ۔ کوٗر آیہِ اَسہِ پھیٖرِتھ، اَسے چھِ تٔمۍ سٕنٛز دَگ۔ تۄہہِ یٲژ چھا کوٗر، مےٚ چھَنہٕ؟ کیٛاہ بکواس چھےٚ کران؟ گرس منٛز چھِ یِم لۄکٕٹۍ مۄکٕٹۍ چیٖز گژھانٕے، یِم چھِ آسان پتہٕ نِباوٕنۍ۔ اَتھ پٮ۪ٹھ چھا یوٗت ہنگامہٕ آسان کرُن پتہٕ؟ ییٚمۍ پوٚز ووٚن، سُے مورُکھ۔ فیصلس آسہِ ہا جگر دزان، سُہ کیٛاہ کرِ ہا بیٚنہِ ہُنٛد ظُلُم برداش؟ آ، یِہوٚے سبق دِ ژٕ تٔمِس، پتہٕ لگو تاونس۔ کیٛاہ چھُکھ ژٕ ونان؟ سُہ نذیٖر اَڑژوٚٹ گوٚژھ مےٚ برٛونٛہہ کنہِ آسُن، تٔمِس چمہٕ ہا بہٕ رتھ دامہٕ۔ تٔمِس ترِ ہا فِکرِ، کٲنٛسہِ ہٕنٛز کورِ مار دیُن کیٛاہ گوٚو؟ خۄدا رحم سونٛچ تہٕ وۄنۍ کیٛاہ کرو أسۍ؟ وۄنۍ کُس گژھِ پُلیٖس تھانس پٮ۪ٹھ؟ اوہو، ژےٚ چھی نا نَستہِ رۄنٛگ لٲگِتھ؟ ژٕ ما ہٮ۪کَکھ گٔژھِتھ پُلسہٕ تھانَس پٮ۪ٹھ؟ وَلہٕ وٕچھ وۄنۍ، بہٕ کِتھ کٔنۍ گژھٕ پانَے پُلسہٕ تھانَس پٮ۪ٹھ؟ توٚر مےٚ فِکرِ چون غرض کیٛاہ چھُ۔ اَدٕ مہ ہےٚ ژٕ ٹٮ۪نشن، بہٕ اَنَن سُہ مۄکلٲیِتھ پُلیٖس تھانہٕ پٮ۪ٹھ۔ گَرَس منٛز چھِ پَنٕنۍ مُصیٖبت، یِنہٕ وۄنۍ مٔمی پاپَس وَنَکھ، تِم گژھن وۄنۍ زیادَے پریشان۔ اَکھ چھَکھ ژٕ یَتھ گَرَس منٛز چالاک، بیٚیہِ تہِ چھا کانٛہہ؟ دوٚپمَے وۄتھ جل جل، اَنُن فیصل مۄکلٲیِتھ، اگر نہٕ ژٕ اَنہَکھ، بہٕ گژھٕ تیٚلہِ پانَے سُہ مۄکلاونہِ۔ شمن کٔر خۄدکٔشی تہٕ مۄیہِ اَکے لٹہِ۔ مگر تٔمۍ سُنٛد بوے رفیٖق چھُ دۄہس ہتہِ لٹہِ مران۔ تیوٗت اوٚش چھُ أچھو منٛزٕ ترٛاوان زِ دزوُن نار گژھِ۔ کِہیٖنۍ ہبی کوٗر۔ سونٛچان ہبی چھُس، کمن خان ماجہِ کورِ کیٛاہ چھُ گژھان؟ بابا، ژٕ کیٛاہ چھُکھ وَنان وۄنۍ اَتھ بارَس منٛز؟ دَپان ایاز صٲبَس چھُکھ بیٚیہِ ژےٚ خانٛدر صحیح کوٚرمُت۔ سایمس تہِ گٔژھ نہٕ شمٕنۍ بٲش گژھٕنۍ۔ أمۍ سٕنٛز زِندگی تہِ گٔژھ نہٕ وٲران گژھٕنۍ۔ میانہِ خۄدایا، مےٚ پٮ۪ٹھ کر رحم۔ بابا، اکبر گژھِ یا؟ ایک جوان سال بیمار تھے، دونوں گردے خراب ہو چکے ہیں اور کام کرنا چھوڑ دیا ہے۔ بیمار کا بلڈ گروپ بی پازیٹو ہے۔ اگر کوئی شخص اپنا قیمتی گردے دے گا، اسے منہ مانگی رقم ملیں گی۔ ہاں، بہٕ دِمہٕ نہٕ سایمس شمٕنۍ بٲش گژھنہٕ۔ بہٕ دِمہٕ ییٚمِس نفرس پنٕنۍ بۄکہٕ what. یُس مےٚ تتھ رقم یِیہِ، تتھ بۄکہٕ وچہِ، سُہ دِمہٕ بہٕ سایمنٮ۪ن وٲرِوٮ۪ن۔ آ، یہِ چھُ ٹھیٖک۔ پاپا، اَتھ چھا کانٛہہ خاص خبر لیکھِتھ؟ کِہیٖنۍ نَے۔ دوٚپمَے ہے، بہٕ کَرٕ کینٛہہ تہِ۔ بہٕ دِمَے ژےٚ گٲڑۍ۔ بہٕ نہٕ دِمَے نہٕ ژےٚ شمٕنۍ بٲش گژھنہٕ۔ شمٕنۍ بٲش؟ کٔمِس شمٕنۍ؟ ہاے، یہِ شمس گوٚو، تہِ مہٕ گٔژھِنۍ کٲنٛسہِ۔ مگر پاپا، تٔمِس کیٛاہ گوٚو؟ کِہیٖنۍ نَے۔ ژےٚ کیٛاہ یِمَن کَتھَن سۭتۍ؟ مَے آس ژٕ یِمَن کَتھَن سَنان۔ بچہ، ژٕ چھُکھ سٲرسٕے وٲقف۔ ژےٚ نِش چھُنہٕ کِہیٖنۍ تہِ ژوٗرِ۔ کیُتھ سلوٗک کوٚر مےٚ بابس سۭتۍ۔ چون دِل تہِ دُکھووُن۔ یُس سلوٗک ژےٚ تَمہِ ساتہٕ بابس سۭتۍ کوٚرُتھ نا، سُہ نہ کرِ کانٛہہ پننِس دُشمنس سۭتۍ تہِ۔ ژےٚ نہ روٗزُے نہٕ تَمہِ ساتہٕ کانٛہہ پٲرۍ۔ مگر تَتھ کُن تہِ وٕچھُکھ نہٕ ژےٚ۔ تیوٗت کٔرِتھ تہِ دِژ نہٕ پُلیٖسَس نہٕ ضمانت۔ بہٕ ترٛاونوتھس یَلہٕ۔ بچنا، بہٕ چھُس تۄہہِ سۭتۍ بدی کران، مگر تُہۍ چھِو واپس مےٚ سۭتۍ نیکی کران۔ ژٕ چھُکھ مٲلۍ سُنٛد ناو منٛدچھاوان۔ بہٕ چھُس تٔمۍ سُنٛد ناو روشن کران۔ ژٕ چھُکھ سُہ وَتہِ وَتہِ رُسوا کران۔ مےٚ چھُ دِل وَدان۔ مجبوٗر چھُس گژھان ژٕ بچاونہٕ خٲطرٕ۔ ہا، بچنا، میون سونچ چھُ الگ۔ بہٕ چھُس بدی کُن گژھان، مگر ژٕ چھُکھ نیکی کُن دِوان۔ کۭتیاہ ہٕنٛدۍ دِل پھٕٹراوَکھ ژٕ؟ مٲلِس ماجہِ تہِ چھُکھ اِزا دِوان۔ ٲخٕر ژٕ کون چھُکھ سونٛچان؟ ییٚلہِ بابہٕ مسجد منٛز گژھان چھُنہ، سُہ ہا چھُ کھوٗژۍ کھوٗژۍ پکان۔ اَسہِ تہِ چھِ گرِ وہم آسان، تٔمِس گوٚژھ نہٕ ژےٚ مُتعلِق کانٛہہ وَنُن کینٛہہ۔ بچنا، ییٚلہِ تۄہہِ میٛانہِ سۭتۍ مُشکِل چھُو نہ گژھان، تیٚلہِ کُن چھُو تُہۍ سانہِ ورٲے؟ اَسہِ چھُنہٕ فیصلس سۭتۍ کانٛہہ تہِ رِشتہٕ۔ اَسہِ چھُ تٔمِس پرٛتکھ دیُتمُت۔ ژٕ ہا ژَٹَکھ اَسہِ سۭتۍ رِشتہٕ۔ أسۍ تہِ وَنو سارنٕے، فیصل واتہِ نہٕ اَسہِ کِہیٖنۍ نہٕ۔ مگر دُنیا نہ چھُنہٕ یہِ ماننہٕ خٲطرٕ تیار کِہیٖنۍ۔ تِمن چھِ پتہ، ژٕ چھُکھ آفتاب دِلُن نیٚچوٗ۔ ژھورُے ناو نہ چھُنہٕ زِندٕ روزنہٕ خٲطرٕ ضروٗری۔ بچنا، زِندٕ روزنہٕ خٲطرٕ چھُ پوٚز اَپُز پٮ۪وان کَرُن۔ پوٚز اَپُز؟ بہٕ کون پوٚز اَپُز کران؟ بہٕ تہِ ہے چونُے بوے چھُس۔ ژےٚ تہٕ مےٚ منٛز چھِ واریاہ فرق۔ ژٕ چھُکھ گریُک سونٛچان، بہٕ چھُس پنُن سونٛچان۔ ژٕ چھُکھ دوٚیمٮ۪ن ہٕنٛدِ خٲطرٕ زِندٕ روزان بچان۔ نہ، اگر ژٕ پننُے یوت آسکھ سونٛچان، تیٚلہِ ژٕ ہاکھ نہٕ ژٕ نذیٖرس سۭتۍ لڑٲے۔ جیل اژٕ ہاکھ نہٕ ژٕ۔ ژےٚ منٛز ہا چھِ اِنسٲنیت۔ ژٕ ما سونٛچ پننُے یوت۔ ہا بچنا، ییٚلہِ صایمہ پھِرِتھ آیہِ نا، مےٚ زَن ہیٚژ نٮ۪نٛدرٕے تہِ۔ مےٚ گٔے نہٕ صایمہ پریشٲنی برداش۔ حٲجرا، برابر کرٕ بہٕ تٔمِس قتل۔ اگر ژےٚ تَمہِ ساتہٕ کینٛہہ کیُتھ گوٚوُے، أسۍ کیٛاہ کرہو؟ ژٕ کوٗتاہ اَکھ کٲم ہٮ۪وان؟ بٲے جان، ترٛاو وۄنۍ کَتھ۔ بہٕ چھُس دَپان، وۄنۍ گژھِ نہٕ پاپَس پَے لَگُن۔ یہِ کیٛاہ سا چھُ بیٛاکھ ٹٮ۪نشن۔ ژٕ مہ بَر پَرواے۔ پاپَس نہ لَگہِ نہٕ پَتہ۔ مہربٲنی کٔرِتھ سنبھال تہٕ پَنُن پان۔ پانَس پٮ۪ٹھ ژٕ۔ باقیَن چھُنہٕ کٕہٕنۍ تہِ پَرواے۔ بھابھی، مےٚ کُس یہِ مُصیٖبت آو؟ کیٛاہ اوس خۄدایَن میٲنِس نصیٖبَس لیوٚکھمُت؟ بہٕ لگے بلاے، زُو پنُن وندے، کر ژھۄپہٕ۔ ژےٚ چھُنے نا پاپن ووٚنمُت، سُہ سوزِ ژےٚ ضروٗر وٲرِو۔ چانہِ باپتھ کرِ سُہ کانٛہہ نتہٕ کانٛہہ بندوبست۔ تُہۍ بھابھی کیٛاہ چھَکھ ژٕ وَنان؟ کیٛاہ بندوبست کرِ؟ نوکری اوس کران، تَمہِ نِش تہِ ژھُنُن اَتھٕ۔ ییٚلہِ رٮ۪تھ گٔژھِتھ بچان تنخواہ نہِ، تیٚلہِ چھُ گرُک گُزارٕ پکان۔ پٮ۪ٹھٕ چھُنہٕ باجان تہِ ٹھیٖک روزان۔ بہٕ وَنے زُو پَنُن۔ ژٕ مہ بَر غم۔ ژٕ مہ ہےٚ ٹٮ۪نشَن۔ کر ژھۄپہٕ، کر ژھۄپہٕ۔ کوٗتاہ بدنصیٖب چھُس بہٕ۔ مےٚ ہیٚچ نہٕ أمِس بٮ۪مارَس کِڈنی دِتھ۔ آز ترٛٲو مےٚ پننہِ زندگی ہٕنٛز برٛاتھ۔ ڈاکٹر ووٚن، دوٚپُن، "ژٕ کیٛاہ کِڈنی دِیاکھ أمِس؟ ژےٚ چھے پننہِ دۄشوَے کِڈنی خراب گٔمژٕ۔" میانہِ خۄدایا، کیٛاہ کرٕ؟ صایمہ ہیٚچ نہٕ مےٚ، صایمہ ہیٚچ نہٕ مےٚ پنُن وٲرِو سوٗزِتھ۔ افشان، افشان کیٛاہ کرِ مےٚ بغٲر؟ مےٚ بغٲر کیٛاہ کرِ سُہ سٲرسٕے زندگی؟ عادل، عادل، کیٛاہ کرِ عادل؟ یِم سٲری کیٛاہ کرن اگر بہٕ مرٕ؟ بھابھی، ژٕ کتہِ اوسُکھ؟ کِہیٖنۍ نہٕ، بازر تام درٛایَس۔ یہِ کیٛاہ سا چھُ بیٛاکھ ٹٮ۪نشَنا؟ یہِ دوا کیُتھ چھُ؟ کِہیٖنۍ نہٕ، یہِ چھُ ندیٖم صٲب بٮ۪مار، تٔمۍ سٕے خٲطرٕ اوٚنُم دوا۔ بٲجانَس کَتھ چھُ دود؟ تٔمِس اوس یِہوٚے معموٗلی اوسُس تَپھ ہیوٗ کھوٚتمُت۔ بھابھی، زیادٕ ما چھُس دود؟ نہ، ژٕ مہٕ بامبر، تِژھ نہ چھَنہٕ کَتھ۔ خۄدایا کَرٮ۪س سہلٕے۔ بھابھی، ژےٚ ما کٔرٕتھ بٲجانَس سۭتۍ سۄ کَتھ، یۄس ژےٚ مےٚ ووٚنمُت اوسُے؟ نہ، بٮ۪مار آسنہٕ کِنۍ نہ کٔر نہٕ مےٚ تٔمِس سۭتۍ کِہیٖنۍ کَتھ۔ اَدٕ گژھن سُہ ٹھیٖک، بہٕ کَرٕ تٔمِس سۭتۍ پانَے کَتھ۔ ژٕ کیٛازِ چھُکھ ٹٮ۪نشَن ہٮ۪وان؟ بھابھی، بٲجانَس چھُنہٕ وۄنۍ تور گژھنٕچ کانٛہہ ضروٗرت۔ مےٚ سوٗز وۄنۍ تور بدل دوس۔ مگر تٔمۍ سُنٛد مول چھُ یَژھان زِ بہٕ ترٛاوٕ پَنُن گَرٕ۔ ژٕ وَنان کیٛاہ چھُکھ؟ اگر ژےٚ خانٛدر چھُے کَرُن، سُہ لٔڑکی یی نا یور۔ تِم چھِ بٔڑۍ مۄہنِوۍ، سُہ ہیٚکہِ نہٕ یور یِتھ۔ تٔمۍ سُنٛد مول چھُ سٲرٕے پراپرٹی میانہِ ناوٕ کرنہٕ باپتھ تیار، اس لیے پیوٚو مےٚ تِہُنٛدُے گرٕ گژھُن۔ وٕچھ، اگر ژےٚ گرِ پٮ۪ٹھ گژھنُک فٲصلہٕ کوٚرُتھ، مگر بیٚنہِ آسنہٕ کِنۍ بوز میٲنۍ اکھ کتھ۔ چون مطلب کیٛاہ چھُ بھابھی؟ فیصل، سوٗنٛچِتھ سمجھِتھ تُلزِ قدم۔ یِنہٕ پتہٕ نہ روزکھ گریُک تہٕ نہ گاٹھُک۔ دُنیاہَس منٛز چھُ سورُے کینٛہہ بنان، مگر مول موج چھُنہٕ کُنے بنان، کُنے چھُنہٕ بنان۔ پاپا، آز چھُس بہٕ پننیو کۄٹھیو پیومُت۔ سورُے بار ترٛوومَے ژےٚ پٮ۪ٹھ۔ بہٕ نہ چھُسَے نہٕ ژےٚ مُصیٖبتَس منٛز ہٮ۪کان کٕہٕنۍ تہِ ساتھ دِتھ۔ اگر نہٕ بہٕ بٮ۪مار آسہٕ ہا، بہٕ ہا کَرٕ ہا کینٛہہ نَتہٕ کینٛہہ۔ صایم سوزٕ ہا نہٕ بہٕ۔ ژٕ چھُکھ مےٚ اولادِ صالح۔ خۄدا کَرِ سہلٕے۔ تٔمِس یی میانہِ غریٖبی پٮ۪ٹھ آر۔ سُہ چھُنہٕ کٲنٛسہِ پٮ۪ٹھ ظُلُم کران۔ ژٕ گژھکھ ٹھیٖک۔ بہٕ کرٕ کینٛہہ تہِ صایمہٕ سوزن وٲرِو۔ نا پاپا، یہِ ما چھُ لۄکُٹ رقم، ژٕ کرکھ کانٛہہ بندوبست۔ یہِ چھُ واریاہ بوٚڑ رقم۔ مےٚ چھِ أکِس دوستس سۭتۍ کتھ کٔرمٕژ۔ تٔمِس چھُ مےٚ قرضہٕ موٚنگمُت۔ تٔمۍ چھُ مےٚ وعدٕ کوٚرمُت، بہٕ یِمے ژےٚ یتھ وقتِ مُصیٖبتس منٛز بکار۔ سُہ کرِ مےٚ ضروٗر مدد۔ یوٗتاہ ژٕ مےٚ نادان سمجھان چھُکھ، تیوٗتاہ نادان نہ چھُس نہٕ بہٕ۔ ژےٚ چھُ وٕنکیٚنس اتھٕ چھۄلِتھ۔ مُصیٖبتس منٛز نہ چھُنہٕ کانٛہہ کٲنٛسہِ مدد کران۔ اگر کانٛہہ بوے غریٖب چھُنہ آسان، بیٛاکھ أمیٖر بوے چھُس وَنان، "یہِ واتہِ نہٕ مےٚ کِہیٖنۍ نہٕ۔" ژےٚ کُس کَرِ مدد وٕنکیٚنَس؟ مےٚ چھُ پوٗرٕ یقیٖن، ییٚمۍ دوستن مےٚ وعدٕ کوٚرمُت چھُ مدد کرنُک، سُہ کرِ نہٕ مےٚ قطعاً تہِ دھوکہٕ۔ کیٛاہ کرٕ بہٕ زُو کِس بننس؟ مےٚ چھُ دِل ودان وٕنکیٚس۔ ہرگاہ یتھ وٲنٛسہِ منٛز کٲنٛسہِ قرضہٕ ہٮ۪کھ، سُہ کِتھا کٔرِ والکھ نکھ؟ کُس چھُ چون ہمدرد؟ کُس چھُ چون غمخوار؟ میون غمخوار چھُکھ ژٕ، میون مددگار چھُکھ ژٕ۔ ژٕ گژھکھ ٹھیٖک، ژٕ والکھ میون سورُے قرضہٕ نکھٕ، مےٚ گژھکھ ژٕ پوشُن۔ خۄداے بوزِن چون، بہٕ گوٚژھُس ٹھیٖک گژھُن۔ چانہِ سارے آشہِ کرٕ ہا بہٕ پوٗرٕ۔ فیصل، ژٕ کونہٕ چھُکھ گرُک سونٛچان؟ ژےٚ کیٛازِ چھُے نہٕ احساس گژھان؟ وۄنۍ نہ چھُنہٕ پاپہٕ تہِ نوکری کران۔ بٲجانس پٮ۪ٹھ چھُ گریُک سورُے بار۔ سُہ تہِ چھُ وۄنۍ بٮ۪مار۔ تٔمِس ہا چھِ دۄہس واریاہ پونٛسہٕ لگان۔ صایمہ، مےٚ وٕچھ اوترٕ بھابھی دوا ہٮ۪تھ۔ مگر تۄہہِ ووٚنوٕ بٲجانس کتھ چھُ دود۔ مگر مےٚ اوس پریشان۔ تٔمۍ سٕنٛدِ بٕتھِ پٮ۪ٹھ باسیو مےٚ بٲجانس چھُ وُلٹہٕ دود۔ ژےٚ ما چھےٚ خبر بٲجانس کتھ چھُ دود؟ فیصل، مےٚ تہِ چھُ باسان بٲجانس چھُ کیٛاہ تام وُلٹہٕ دود۔ تٔمۍ سٕنٛدِ بٕتھِ پٮ۪ٹھے چھُ باسان تٔمۍ سُنٛد دِل چھُ ودان۔ مگر سُہ نہ چھُنہٕ کٲنٛسہِ دِوان محسوٗس کرنہٕ۔ تٔمِس چھُ بچپن پٮ۪ٹھ عادت۔ سُہ چھُ لُکن غم ہٮ۪وان۔ مگر پننِس غمس منٛز چھُنہٕ کٲنٛسہِ تہِ شریٖک دِوان گژھنہٕ۔ یہِ کیٛاہ سا چھُ بیٛاکھ ٹٮ۪نشن۔ فیصل، یہِ نہ بٲجانس کینٛہہ کیُتھ گژھِ، اَسہِ لگہو تاونس۔ ژٕ مہ ببر۔ بہٕ کرٕ معلوٗم۔ مگر ژےٚ کُس وَنی؟ ڈاکٹر دانش چھُنہ بٲجانس جگری دوس۔ بہٕ کرٕ تٔمۍ سٕے نِش معلوٗم۔ ژٕ مہ ببر۔ مےٚ حظ چھُ باسان، ژےٚ چھے نہٕ آز کِہیٖنۍ تہِ فرق گٔمٕژ أمِس ڈاکٹر سٕنٛدِ سۭتۍ۔ ژٕ مانکھ نہ میون، ژٕ نِمَتھ بہٕ بیٚیِس ڈاکٹرس۔ نا، یہِ ڈاکٹر چھُ اصل علاج کران۔ بٔلۍ چھُکھ ژٕ بامبران۔ نا، ژےٚ نہ چھے نہٕ فرق گٔمٕژ کِہیٖنۍ تہِ أمِس ڈاکٹر سٕنٛدِ سۭتۍ۔ ژٕ وَنتہٕ مےٚ، یہِ ڈاکٹر کَتھ بٮ۪مارِ چھُ علاج کران؟ مےٚ چھِ چھٲتۍ خراب گٔمٕژ، تَوَے چھُم یہِ خوٗن یِوان۔ بیٚیہِ چھُ منٛزٕ تَپھ وَسان تہٕ کھَسان، بہٕ گژھٕ ٹھیٖک پانَے۔ اچھا، ژٕ وَنتہٕ مےٚ، ژےٚ کر چھُ أمِس ڈاکٹرَس نِش بیٚیہِ گژھُن؟ مےٚ چھُ بیٚیِس آتھوارِ دۄہ گژھُن۔ بہٕ ہا یِمہٕ ژےٚ پانَے أمِس ڈاکٹرَس نِش سۭتۍ۔ بہٕ پرٛژھٕ ہا تٔمِس، ژےٚ کَتھ چھُے دود؟ ژےٚ ووٚنُے نا، مےٚ نہ چھُنہٕ کِہیٖنۍ تہِ۔ ژٕ چھُکھ بٔلۍ بامبران۔ مےٚ تَگہِ نہٕ تٔمِس پانہٕ پرٛژھُن۔ بہٕ کیٛاہ شُر چھُسا؟ ژےٚ کیٛاہ حرجہٕ چھُے اگر ژےٚ بہٕ ڈاکٹرَس نِش سۭتۍ یِمہٕ؟ کِنہٕ ژٕ چھُکھ مےٚ سۭتۍ پَکنہٕ منٛدچھان؟ ژےٚ سۭتۍ کیٛازِ منٛدچھِ پکنس؟ ژٕ ہے مےٚ مول چھُکھ۔ تہِ کٔرِتھ کٲلۍ کٮ۪تھ چھِ ٹیسٹ کرنی۔ تتہِ تہِ وٕچھو تتہِ کیٛاہ ننہِ۔ خۄدا نہ خاستہٕ پتہٕ نیرِ وٕلٹہٕ دود۔ پتہٕ تہِ ما چھُ بامبرُن؟ وٕچھ کیٛاہ چھُکھ ونان؟ وُلٹہٕ دود کرِ چانٮ۪ن دُشمنن، بیٚیہِ چانٮ۪ن بد وٕچھن والٮ۪ن۔ اچھا، اچھا، مہ بامبر، بہٕ نِمتھ ژٕ پانس سۭتۍ۔ وٕچھ تہٕ کیٛاہ گوٚو جان۔